یِم چھِ وَنان، یِم اَتھٕ سۭتۍ کھٮ۪وان چھِ، تِم چھِ تھوڑا آسان، تِمَن چھِ بیٚکہِ نظرِ یِم وٕچھان۔ السلام علیکم۔ یُس مےٚ پٔتۍ کِنۍ تُہۍ وٕچھان چھِو، چھِ توپ کَپہٕ سَراے۔ توپ کَپہٕ سَراے چھِ سۄ جاے، یَتھ جایہِ یِم عثمان بادشاہ چھِ ٲسمٕتۍ اَتہِ روزان۔ أسۍ أژو اَندَر، چھِ میوٗزیَم، أسۍ کَڑو گۄڈٕ ییٚتٮ۪تھ ٹِکَٹ۔ مےٚ چھِنہٕ ٹِکَٹ ضوٚرَتھ کینٛہہ، مےٚ یِم نفر سۭتۍ چھِ، تِمَن چھِ ٹِکَٹ کَڑٕنۍ ضروٗری۔ 1200 رۄپیہِ چھِ ٹِکَٹ۔ تہٕ یہِ چھِ جسٹ، یُس آیا صوفیہ چھِ، تَتھ جسٹ بٕتھِ کَنۍ چھِ یہِ۔ تُہۍ چھِو ہٮ۪کان پٔتۍ کِنۍ آیا صوفیہ وٕچھِتھ، یہِ بٔڑ بِلڈِنٛگ۔ آیا صوفیَس پٔتۍ کِنۍ چھِ بادشاہَن سَراے، ییٚتہِ یِم روزان ٲسۍ۔ ؤلِو، روٗد چھُ پٮ۪وان، زیادٕ ٹایم دِمو نہٕ نٮ۪بَر کینٛہہ، اَژو اَندَر تہٕ تۄہہِ تہِ ہاوو بادشاہ کِتھ کٔنۍ ٲسۍ پَنٕنۍ زِندگی صرف کَران۔ ییٚمہِ گیٹہِ ژاے أسۍ وٕنکیٚس اَتھ سَراے منٛز، یُس وٕنۍ اَسہِ نیٚبٕرۍ کِنۍ ہووُ تۄہہِ۔ اَتھ چھِنہٕ یِوان ویٖڈیو تُلنہٕ کینٛہہ، کیٛازِکہِ اَتھ چھِ چیکِنٛگ آسان۔ تہٕ یہِ چھِ مرمرا سی، یَتھ پٮ۪ٹھ یِمو پَنٕنۍ بستی یا پَنُن خلیفہٕ روزان اوس۔ یہِ چھِ وٕنکیٚس چھِ اَسہِ یہِ روٗد یا اوٚبُر چھِ، تَمہِ کِنۍ چھِنہٕ اَصٕل وِو یِوان کینٛہہ، مگر توتہِ تۄہہِ یِیو آرام سان سُہ سمندر اَتھِ، اَپٲرۍ منٛز جہاز چھِ وُڈان، پَکان۔ تہٕ یہِ گوٚو سُہ پویِنٛٹ۔ وٕنہِ بٕتھِ یہِ چھِ پوٗرٕ گولَس پٮ۪ٹھ چھِ یہِ لوکیشَن۔ تہٕ یہِ گوٚو خلیفَن ہٕنٛز، اَتھ ناو توپ کَپہٕ سَراے، ییٚتہِ تِم روزان ٲسۍ۔ وۄنۍ چھِ اَژو أسۍ یَپٲرۍ اَندَر۔ یہِ چھُ پٮ۪وان گۄڈٕ واریاہ پَکُن، کیٛازِکہِ یہِ چھَنہ تِمَن باغ، کیٛاہ چھِ تِہُنٛد روزنُک سہنُک کَرُن سورُے کینٛہہ۔ تہٕ پَتہٕ چھِ تِم پَران آیا صوفیَس پَران نٮ۪ماز۔ رٔٹ اَسہِ گۄڈٕ ٹِکَٹ 200 لیرا أکِس سِولَس خٲطرٕ۔ تِم گٔے 1200 رۄپیہِ۔ مگر یُس سٹوٗڈنٛٹ چھِ، تٔمِس آسان میوٗزیَم کارڈ رَٹُن، تہٕ میوٗزیَم کارڈ چھُ آسان پَتہٕ 30 لیرا۔ سُہ گوٚو 160 رۄپیہِ، سُہ 160 رۄپیہِ۔ سُہ چھُ ہٮ۪کان پَتہٕ کُنہِ تہِ جایہِ أژِتھ، کُنہِ تہِ میوٗزیَمَس ہٮ۪کان فرٛی آف کاسٹ أژِتھ۔ تہٕ اس لیے اَژو گۄڈٕ أسۍ میوٗزیَم، اَصلی یُس میوٗزیَم چھِ۔ گوٚو اگر تُہۍ یور یِیِو ایز اے ٹوٗرِسٹ، تۄہہِ چھُو 200 لیرا دِنۍ، تِم گٔے 1200 رۄپیہِ اَتھ میوٗزیَم اَژنہٕ خٲطرٕ۔ اگر تُہۍ سٹوٗڈنٛٹ چھِو، تۄہہِ چھُو 30 رۄپیَن ہُنٛد کارڈ کَڑُن، 30 لیرا، تہٕ تُہۍ ہیٚکِو آرام سان فرٛی آف کاسٹ أژِتھ۔ ییٚکیٛاہ ژاے وٕنکیٚس مین گیٹ کِنۍ، سِکیورٹی چیک چھِ ییٚتہِ گژھان، یہِ ٹِکَٹ پٮ۪وان ہاوٕنۍ، تہٕ پَتہٕ چھِو تُہۍ اَژان یِتھ کٔنۍ، اَتہِ چھِ نیران پَتہٕ پانٛژھ شےٚ وَتہٕ، تہٕ پَتہٕ تۄہہِ یوٚت گژھُن آسیو، تُہۍ ہیٚکِو تور گٔژھِتھ، اَکے ہیٚکِو تُہۍ سٲرسٕے گٔژھِتھ۔ أسۍ کَرو فرٛام رایٹ سایڈ سٹاٹ، اَتھ آسان پَتہٕ لیکھِتھ میپ، کُس چیٖز کَپٲرۍ چھِ۔ ییٚکیٛاہ چھِ أسۍ، أسۍ چھِ گیٹ نمبر 1س پٮ۪ٹھ وٕنکیٚس، یُس پَتہٕ 4، 3، یہِ گوٚو آولہٕ، گوٚو کورٹ یارڈ، پَتہٕ گوٚو حرم۔ کُنہِ جایہِ چھِ پَتہٕ ویٖڈیو یا فوٹو تُلُن بنٛد، کیٛازِکہِ ییٚتہِ چھِ اِسلامِک ریلِکس۔ ییٚکیٛاہ چھِ ییٚمہِ توپ کَپہٕ سَراے ہُنٛد اَکھ سیمپٕل۔ أسۍ ژاے وٕنکیٚس ییٚمہِ گیٹہٕ کِنۍ، یُس تُہۍ وٕچھان چھِو، أسۍ چھِ وٕنکیٚس ییٚتٮ۪تھ۔ اَتہِ چھِ پَتہٕ نیران پَتہٕ حرم، پَتہٕ گوٚو کلاک ٹاوَر، پَتہٕ گوٚو سورُے کینٛہہ یُس یہِ چھِ۔ تہٕ یہِ گوٚو اَمہِ کُے بیٛاکھ زوٗم آوُٹ ؤرجن، یُس بِلوٗ چھُ، یہِ گوٚو سمندر، یَپٲرۍ چھِ یہِ مرمرا سی، ہُپٲرۍ چھِ یہِ باسفورس، سُہ کنیکٹ چھُ کران۔ تہٕ یہِ چھُ اَمیُک، یہِ گوٚو مین دروازٕ، سُہ گۄڈٕ ژاے۔ تہٕ ییٚمہِ نٮ۪بر چھِ پَتہٕ آیا صوفیہ۔ نہ، نہ، آیا صوفیہ چھِ اَمہِ گیٹ نٮ۪بر۔ آیا صوفیہ چھِ ییٚتٮ۪تھ، ییٚتہِ وَتہِ پٮ۪ٹھ کھووُر کِنۍ چھِ، یہِ منٛز چھِ آیا صوفیہ۔ وۄنۍ اَژو أسۍ اَکہِ اَکہِ۔ یہِ گوٚو درخانے۔ یہِ اوس نا سُہ چرٕچ، ییٚتہِ پونٛسہٕ ٲسۍ پرٛنٛٹ کَران، سُہ گٔے ییٚکیٛاہ یہِ جاے، ییٚکیٛاہ یہِ جاے، ییٚتہِ لا کاسا ڈی پاپیل چھِ۔ توتہِ گوٚو روٗد بنٛد وٕنکیٚس، نَتہٕ اوس ییٚتہِ چھِ وٕچھان، اَکھ چھِ دیوار دِتھ تھوٚد، اَوَے چھِنہٕ واو اَژان یور کینٛہہ، نہ سا اِسلامَس پٮ۪ٹھ خطرناک واو۔ ییٚتہِ چھِ وٕنکیٚس کینٛہہ سایڈ بنٛد یِمو تھٲومٕتۍ، تَتہِ چھِ کٲم چَلان۔ یور چھُنہٕ ایلاوُڈ کینٛہہ اَژُن۔ تیٚلہِ پَکو أسۍ یَپٲرۍ۔ یہِ چھِ سۄ جاے ییٚتہِ خلیفہٕ اوس روزان۔ یِم اوتومن بادشاہ یِم ٲسۍ، تِم ٲسۍ ییٚتی آسان روزان۔ ییٚتہِ اوس تِمن گرٕ، کِچن چھا برونٛٹھ کُن دٔچھِنۍ کِنۍ۔ اگر تور دیُکھ آز ایلو کرنہٕ۔ تَتہِ چھِ کِچن آسان، رسویی، ییٚتہِ کھٮ۪ن اوس بَنان۔ پَتہٕ چھُ ہُپٲرۍ کھتہ نال علاقہٕ، تور تہِ گژھو۔ تَتہِ اوس اکھ سپیشل روٗم بَنومُت کھتہ نال کرنہٕ خٲطرٕ۔ یا کلاک ٹاور چھِ، میوٗزیم چھِ، تہٕ سورُے کینٛہہ ہاوو تۄہہِ۔ تُہۍ کٔرِو اَسہِ سۭتۍ تعاوُن۔ یہِ گوٚو مُتفاق لار، سراے مُتفاق لار گوٚو کِچن، اَتھ چھُ تۄہہِ لیکھِتھ گۄڈٕ آلریڈی اِنگلِش پٲٹھۍ، مُتفاق گوٚو کِچن۔ ییٚتہِ اوس بادشاہ صٲبَس، بادشاہ سلامتَس کھٮ۪ن بَنان، فیمس اوتومن کھٮ۪ن۔ اَتھ چھِ گۄڈٕ سٲرسٕے اٮ۪نٹرنس بنٛد۔ یِم چھِ یِمو کیفے بنومُت۔ اَتہِ ہٮ۪کن عام لُکھ تہِ بادشاہ سلامت سٕنٛدۍ پٲٹھۍ تعاوُن کٔرِتھ۔ طعام۔ Palace kitchen. ؤلِو سا۔ یِم گٔے بادشاہ سلامت سٕنٛز بانہٕ۔ کینٛہہ بادشاہ وقتہٕ کالہِ، تِم ٲسۍ کینٛہہ کھٮ۪ن کھٮ۪وان سِلورَس منٛز۔ آلدو سِلورَس منٛز چھِنہٕ اِسلامَس منٛز زیادٕ آمُت ایلاو کرنہٕ یَتھ منٛز بَتہٕ وَتہٕ کھیوٚن۔ تہٕ مگر تَتھ اوس اَکھ فلسفہٕ آسان کہِ اگر کانٛہہ زَہر آسہِ سِنِس منٛز، یُس سِلوَر چھُ آسان، یہِ چھُ آسان اَکھ ہایلی، جلدی گژھان کَلَر چینج۔ اگر زَہر آسہِ تہٕ تَتھ اوس گژھان کَلَر چینج، تہٕ تَمہِ سۭتۍ اوس نہٕ تِمَن زیادٕ جلدی گژھان ڈِٹیکٹ کہِ اَتھ چھِ زَہر ترٛٲوِتھ۔ یہِ گوٚو یِہُنٛد کَلچَر، کیٛازِ ییٚتِکۍ لُکھ چھِ کھٮ۪وان اَتھو سۭتۍ، یِم کھٮ۪وان کیٛاہ چھِ کھٮ۪وان؟ چَمچو سۭتۍ۔ یِم چھِ وَنان، یِم اَتھو سۭتۍ کھٮ۪وان چھِ، تِم چھِ تھوڑا آسان، تِمَن چھِ بیٚکہِ نظرِ یِم وٕچھان۔ یہِ چھُ شُپا ہیوٗ خبر کیٛاہ۔ اَتھ کیٛاہ چھُ لیکھِتھ؟ گُمِس سوفرا فُرچا، فُرچا گوٚو ہُہ، یہِ دسترخوان صاف کرنہٕ خٲطرٕ بُرُش۔ اگر تُہۍ یور یِیِو، تۄہہِ چھُو بَرٕنۍ 1200 رۄپیہِ۔ أسۍ چھِ تۄہہِ ہاوان فرٛی آف کاسٹ۔ ییٚتہِ چھُ بۄنہٕ گژھان اَکھ الگ شور۔ ییٚتہِ چھِ یِمو لایٹہِ تھٲومٕژ بنٛد کٔرِتھ۔ یہِ گوٚو بادشاہ سلامت سُنٛد دوٚیِم ڈِش سیٹ۔ آج ہم پِنک میں کھائیں گے۔ آج ہم وائٹ میں کھائیں گے۔ یہِ چھُ بادشاہ سلامت چھِ۔ یِمن لگان زیٖر شاید۔ اے، کیٛاہ چھِ یہِ؟ یہِ گوٚو مین، ییٚلہِ کانٛہہ ؤزیٖر آسہِ ہا یِوان باقیَن مُلکَن منٛز، ایٚمبیسڈر ویٚمبیسڈر، یہِ گوٚو مین سیٹ۔ اَتھ چھِ کٲم کٔرِتھ۔ تُہۍ وٕچھِو، اَتھ چھِ سۄ کٲم کٔرِتھ، یۄس منٛز پیپر مٲشی منٛز سۄ کٲم چھِ گژھان استعمال۔ اَکھ سٹوری، اَکھ میسیج۔ وٕنکیٚس چھِ لوٗکھ آے واریاہ، أسۍ دَباوو۔ وٕنکیٚس چھِ لوٗکھ آے واریاہ، أسۍ دَباوو۔ یَپٲرۍ چھُ اَژُن، ہُپٲرۍ چھُ نیرُن۔ یہِ چھِ بیٛاکھ کَنفیکشنری سٹور، ییٚتہِ یِم مِٹھٲے ٲسۍ بَناوان، کیٛازِ یِمَن اوس زیادٕ کھنٛڈَس کُن، مِٹھایَن کُن، تہٕ یہِ چھِ خٲلی تَتھ خٲطرٕ، سویٖٹ چھِ یِم اَتھ، سویٖٹ کِچَن۔ پَتہٕ چھِ یِمَن مُختٔلِف قٕسمٕکۍ یِم، گوٚو چِمٹہٕ، چھِ گۄڈٕ یِمَن لایٹٕے کَم تھاومٕژ۔ یہِ گوٚو، یُس سویٖٹ چھِ آسان، یِم چھِ یِوان خاص طور بَناونہٕ کَتریو بانَن منٛز۔ اَمہِ سۭتۍ گژھان ٹیسٹ اٮ۪نہانس، ٹیسٹ چھُ اَمہِ سۭتۍ بَڑان۔ یہِ ہا تَمہِ وقتُک مینیوٗ ہولڈَر، آز کیٛاہ چھِ بَناوُن تہٕ پَگاہ کیٛاہ چھِ بَناوُن۔ بادشاہ سلامت اگر کینٛہہ موٗڈ آسہِ ہا، یہِ گوٚو نَلکہٕ۔ اگر تُہۍ وٕچھِو، نَلکہٕ چھُ سُے نَلکہٕ یُس پوٗرٕ اوتومَن کَلچَرَس منٛز چھُ آمُت سیم نَلکہٕ اِستعمال کَرنہٕ۔ پَتہٕ چھُ تھوٚمُت تَلہٕ یِمو یہِ سِنک، یہِ چھِ پَتہٕ گژھان ڈرٛینیج سِسٹَم سۭتۍ نٮ۪بَر۔ یِم گٔے تِم بانہٕ، ترٛاموٗ بانہٕ، یِم چِمٹہٕ، دیگہٕ۔ یُس اَسہِ بیٛاکھ اَکھ اَسہِ مِٹھٲے کھیٚیہِ اَکھ، تَتھ اوس ناو کَزان دِبی۔ سُہ چھُ یِہوٚے گٔے کَزان۔ یَتھ کھَزان چھِ وَنان کٲشِر پٲٹھۍ۔ یَتھ تَتھ کہِ نار ٲسۍ دِوان، یا چھِ گژھان سیٚٹھ۔ یہِ گوٚو سون گرٛٹہٕ۔ یہِ چھُ سورُے۔ گُرٮ۪ن خٲطرٕ۔ نہ، وۄنۍ گژھِ امرتسرس منٛز چھِنہ آسان تِمن لنگر، تَتھ منٛز چھِ تِمن بٔڑۍ بٔڑۍ دیگہٕ۔ یہِ گوٚو سون وۄستہٕ، یِمو چھُ تھوٚمُت اکھ سیمپل۔ وۄستہٕ چھِ پنٕنۍ مِٹھٲے کران تیار۔ یہِ کیٛاہ چھِ کران تیار؟ درگاہ، ماربل سلیٹ گوٚو یہِ، سُہ کاوُنٹر، ہُپٲرۍ گٔے پَتہٕ تِم مصالہٕ المٲرۍ، یَپٲرۍ گوٚو یہِ اوتومَن۔ یُس یہِ نفر چھِ، أمِس چھِ رِزٮ۪مبلٮ۪نٕس تہٕ تٔمِس، یُس تَمیُک سُہ کُک آسہِ ہا، ریش نہٕ کِہیٖنۍ، گونٛژھٕ، کرٛہہِ وۄزٕج ٹوٗپۍ، تہٕ پَتہٕ چھِ یہِ دِوان ٲٹِس پھَش بَناوان، یہِ آسٮ۪س بَناوُن۔ لاسٹ پَتہٕ نہ ٲسۍ نہٕ تھاوان۔ یِم گٔے پَتہٕ تِم ایپِک چیٖز۔ مہارٲنی، لایٹ کر بنٛد۔ یہِ چھِ یوٗروپِیَن سٹایل، کیٛازِکہِ یُس لاسٹ کینٛہہ ٹایم اوس، تَتھ پٮ۪ٹھ اوس تھوڑا یِمَن گوٚمُت زیادٕ یوٗروپِیَن کَلچَرَس کُن مُتٲثِر گٔمٕتۍ۔ یِم گٔے پَتہٕ تِمَے چاینیٖز۔ یہِ کیٛاہ چھُ؟ ہُہ چھُ تھوٚمُت یِمو بنٛد اَژُن، تَتہِ تہِ چھِ کینٛہہ چیٖز، لایٹٕے تھٲومٕژ۔ ہاں، ہاں۔ یہِ گٔے پَتہٕ مین شربت، یَتھ منٛز أسۍ تھاوان یِم۔ اَکہِ مُختٔلِف مُختٔلِف قٕسمٕکۍ شربت ٲسۍ اَتھ منٛز آسان۔ یَتھ چھِ سۭتۍ چھِ مگر گاڈ رٲچھ، یُس نہٕ کانٛہہ کانٛڈ کَرِ۔ یہِ گٔے سٲنۍ تَشنٲر۔ گُمٕج گوٚو سِلوَر۔ یہِ گوٚو پَتہٕ بیٛاکھ شربت کاوُنٹر۔ یہِ گوٚو پَتہٕ بیٛاکھ شربت۔ اَتھ آسہِ لیکھِتھ۔ کیٛاہ کوٚر وۄنۍ؟ آ، پَردٕ۔ وۄنۍ درٛاے أسۍ اَتہِ واپَس۔ کِچَن منٛز درٛاے أسۍ، یَپٲرۍ ٲسۍ ژامٕتۍ أسۍ، تہٕ ہُپٲرۍ درٛاے، روٗد لوگُن بیٚیہِ۔ زیادٕ بوٚڑ ویٖڈیو نہ آسنہٕ خٲطرٕ کَرو أسۍ ویٖڈیو ییٚتی پاز، تہٕ اِنشاءاللہ أسۍ اَمہِ بیٛاکھ پارٹ یِن، تَتھ منٛز ہاوو أسۍ کِتھ کٔنۍ ٲسۍ بادشاہ سٕنٛز اَکھ الگ کُٹھ آسان، کَتھ منٛز تِم ٲسۍ ختن نال کَران، کِتھ کٔنۍ اوس تِہُنٛد زِندگی ہُنٛد اَثر آسان۔ تہٕ بیٚیہِ چھِ منٛز کینٛہہ ییٚتہِ اِسلامِک کینٛہہ چیٖز، تِم تبرُک چیٖز، تِم تہِ کَرو ہاونٕچ کوٗشِش۔ اِنشاءاللہ ییٚمہِ پَتہٕ زٕ ترٛےٚ پارٹ یِن، تَتھ منٛز کَرو أسۍ یہِ کنٹِنیوٗ۔ اُمید چھِ تۄہہِ آسیو پَسنٛد آمُت یہِ پارٹ، تہٕ بیٚیہِ کٔرِو پنٛنٮ۪ن عزیٖزَن دوستَن شِیر۔ السلام علیکم۔